أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. أو كالذي كالذي مر على مر على قرية قرية وهي خاوية وهي خاوية على عروشها. على عروشها. قال قال أنى أنى يحيي يحيي هذه الله هذه الله بعد موتها. بعد موتها. فأماته الله فأماته الله 100 عام 100 عام ثم بعثه. ثم بعثه. قال كم لبثت؟ قال كم لبثت؟ قال لبثت قال لبثت يوما يوما أو بعض يوم. أو بعض يوم. قال بل لبثت قال بل لبثت 100 عام 100 عام فانظر فانظر إلى طعامك إلى طعامك وشرابك وشرابك لم يتسنه. لم يتسنه. وانظر وانظر إلى حمارك إلى حمارك ولنجعلك ولنجعلك آية للناس. آية للناس. وانظر وانظر إلى حمارك إلى حمارك ولنجعلك ولنجعلك آية للناس. آية للناس. وانظر وانظر إلى العظام إلى العظام كيف ننشزها كيف ننشزها ثم نكسوها ثم نكسوها لحما لحما فلما فلما تبين له تبين له قال قال أعلم أعلم أن الله أن الله على كل على كل شيء قدير. شيء قدير. وإذ قال وإذ قال إبراهيم إبراهيم رب أرني رب أرني كيف تحيي الموتى. كيف تحيي الموتى. قال قال أولم تؤمن؟ أولم تؤمن؟ قال قال بلى بلى ولكن ولكن ليطمئن ليطمئن قلبي. قلبي. قال قال فخذ فخذ أربعة أربعة من الطير من الطير فصرهن فصرهن إليك إليك ثم اجعل ثم اجعل على كل على كل جبل جبل منهن منهن جزءا جزءا ثم ادعهن ثم ادعهن يأتينك يأتينك سعيا. سعيا. واعلم واعلم أن الله أن الله عزيز حكيم. عزيز حكيم. عزيز حكيم. عزيز حكيم. صدق الله العظيم. صدق الله العظيم. یہِ چھُ یُس یہِ آیتِ کریٖمہ چھِ اَسہِ سورۃ البقرہٕچ پٔرمٕژ، اور اَمہِ برونٛٹھ چھُ حضرت ابراہیم علیہ الصلوۃ والسلامن ہُنٛد واقعہ آمُت بیان کرنہٕ۔ یۄس بادشاہس تٔمۍ دعوت دِژ، تس ووٚن حضرت ابراہیم علیہ الصلوۃ والسلامو کہِ میون خۄداے چھُ سُہ یُس زندگی چھُ دِوان بیٚیہِ چھُ موت دِوان۔ تہٕ اَتھ پٮ۪ٹھ اوٚن تٔمۍ اکھ نفرا اکھ یُس مارُن اوس، سُہ ژھُنُن ترٛٲیِتھ، اکھ بے گُناہ اکھ اوٚنُن، سُہ ژھُنُن قتل کٔرِتھ۔ دوٚپُن، "وٕچھ، بہٕ چھُسا زندگی دِوان، موت دِوان کِنہٕ کینٛہہ؟" حضرت ابراہیم علیہ الصلوۃ والسلامس توٚر فِکرِ کہِ یہِ چھُ بڑٕ بے سمجھ اِنسان، یہِ چھُ بڑٕ بے سمجھ اِنسان، لہذا أمۍ سٕنٛدِ خٲطرٕ کَرٕ بہٕ سُہ چیٖز یُس أمِس فِکر۔ تہٕ ووٚنُس، میون پروردگار چھُ کھالان آفتاب مشرق کِنۍ، ژان تہٕ مغرب کِنۍ، ژان تہٕ مغرب کِنۍ۔ سُہ گوٚو حٲران، لاجواب گوٚو، لاجواب گوٚو۔ تہٕ اکھ آو یہِ بیان کرنہٕ زِ اللہ تعالیٰ سٕنٛز یُس قُدرت چھِ، خۄدایَس چھِنہٕ وٕچھان أچھو سۭتۍ، اِنسان چھِنہٕ ہٮ۪کان وٕچھِتھ کینٛہہ تہِ، مگر تٔمۍ سٕنٛدۍ یِم نِشان چھِ، تٔمۍ سٕنٛدۍ قُدرتٕکۍ یِم آثار چھِ، تِم چھِ اِنسان سٕنٛدِس وجوٗدَس منٛز تہِ، تِم چھِ کایناتَس منٛز تہِ پرٛٮ۪تھ جایہِ موٗجوٗد۔ اَوَے پرٛژھیٛاکھ أکِس عربی دیہات کِس روزَن وٲلِس، تو تٔمۍ وَنیٛاو کہِ البعرة تدل على البعير۔ زِ ییٚمہِ ساتہٕ سون ووٗنٛٹ راوان چھُ، أسۍ چھِ وٕچھان زِ مٮ۪نٛگنہٕ کَپٲرۍ چھُ، ووٗنٛٹ مٮ۪نٛگنہٕ کَپٲرۍ چھُ۔ تہٕ پَتہٕ چھِ اَسہِ پانَے پَتہ لَگان، پَتہٕ چھِ تَپٲری ژھانٛڈان، ووٗنٛٹ چھِ اَسہِ اَتھِ لَگان۔ پَتہٕ ووٚن، ییٖژاہ بٔڑ کاینات یُس خۄدایَن پٲدٕ چھِ کٔرمٕژ، ألا تدل على خالق، على الذي وهو على كل شيء قدير۔ یہِ کاینات چھِنہ وَنان کہِ یہِ چھِ کٔمۍ تام تٔمۍ پٲدٕ کٔرمٕژ یَتھ پرٛٮ۪تھ کُنہِ چیٖزُک طاقت چھُ۔ تہٕ یی چھِ یِوان ییٚتہِ واقعہ بیان۔ اور بیٛاکھ واقعہ چھُ حضرت عزیر علیہ الصلوۃ والسلام۔ تِم درٛاے أکہِ بستی کِنۍ، اور یہِ بستی ٲس، اَتھ پٮ۪ٹھ اوس ظٲلِم بادشاہ اَکھ مُسلط گوٚمُت۔ تَس اوس ناو بُخت نصر، کٲفِر بادشاہ اوس۔ یِم چھِ زٕ بادشاہ بَڑٕ مشہوٗر گُزریمٕتۍ پوٗرٕ دُنیاہَس پٮ۪ٹھ، یِمو حکوٗمت چھُ کوٚرمُت۔ اَکھ گوٚو سلطان ذوالقرنین، یہِ اوس مُسلمان، اور بیٛاکھ اوس کٲفِر، أمِس اوس ناو بُخت نصر، بُخت۔ تہٕ أمۍ ٲس ییٚتہِ واریاہ تبٲہی کٔرمٕژ، یہِ بستی ٲس أمۍ تہس نہس کٔرمٕژ، اَتھ بستی ٲس واریاہ خرٲبی کٔرمٕژ۔ ییٚمہِ ساتہٕ اَپٲرۍ أمۍ آو خیال، خۄدا کِتھ کٔنۍ کَرِ پٲدٕ؟ یہِ نہٕ کینٛہہ زِ شک گوٚوُس، خۄدا ہیٚکہِ نہٕ پٲدٕ، نہ، أمِس کیفیت کیٛاہ آسہِ، ٹھیٖک چھا؟ یعنی کہِ أسۍ چھِ وَنان، أسۍ گژھو وٕنکیٚس گَرٕ، گَرٕ گٔژھِتھ کَتھ کُٹھِس منٛز بیٚہمو، کِتھ پٲٹھۍ بیٚہمو، ہیٚرِ کِنۍ کِتھ کٔنۍ کھسو، اَندَر دروازَس منٛز کِتھ کٔنۍ، یہِ چھِنہٕ اَسہِ شک کہِ أسۍ گژھو نہٕ گَرٕ کینٛہہ۔ أسۍ چھِ تَتہِ وٕچھ، اَژنُک یُس پُزِشَن چھُ، سُہ پُزِشَن چھِ أسۍ پنٛنِس ذہنَس منٛز اَنان۔ یِتھَے پٲٹھۍ چھِ حضرت عزیر علیہ الصلوۃ والسلام، خۄداے کِتھ کٔنۍ کَرِ، سُہ طریٖقہٕ کیٛاہ آسہِ؟ تہٕ خۄدایَن کوٚر یِمَن پٮ۪ٹھ موت طٲری۔ کیٛاہ؟ موت کٔرٕن طٲری 100 ؤرِیَس۔ پَتہٕ ییٚلہِ تُلِن، دوٚپُن، "کۭتِس کالَس اوسُکھ موت کِس حالتَس منٛز؟" دوٚپُن، "بہٕ اوسُس أڑِس دۄہَس یا أکِس دۄہَس۔" دوٚپُن، "نہ، أڑِس نہٕ کینٛہہ، اوسُکھ 100 ؤرِیَس۔" کٔژ؟ وۄنۍ وٕچھ ژٕ پنٛنِس کھٮ۪نَس کُن، یُس ژےٚ کھٮ۪ن کھۄردُن اوسُے تَمہِ ساتہٕ سۭتۍ، تَتھ چھِی نہٕ خرٲبی گٔمٕژ کینٛہہ، ماژُن چھُے نہٕ کھوٚتمُت تَتھ کینٛہہ، مُشُک چھُنہٕ تَتھ کینٛہہ تہِ۔ بیٚیہِ یُس ژےٚ کھَر اوسُے تَمہِ ساتہٕ، وٕچھ، یِم چھِ أڈجہِ بِکھریمٕژ اَپٲرۍ یورٕ۔ یِم أڈجہِ کِتھ پٲٹھۍ کَرو أسۍ جمع، پَتہٕ کِتھ کٔنۍ لاگو یِمَن پٮ۪ٹھ ماز؟ خۄدایَن کوٚر تی، اور تِم پَتہٕ کوٚرُن حُکُم بِاذنِ اللہ، سُہ کھَر ووٚتھ ہٮ۪ں ہٮ۪ں کَران تھوٚد، ٹنٛگ ٹنٛگ کَران۔ تہٕ گویا یہِ اوس اَمہِ کَتھِ ہٕنٛز کہِ خۄداے چھُ، ترٛےٚ چیٖز چھِ بُنیاد۔ خۄداے سٕنٛز وحدانیت، خۄدا کُنُے نہٕ کُنُے مانُن، تَس چھُنہٕ کانٛہہ شریٖک کینٛہہ۔ بیٚیہِ وقتُک پیغمبر مانٕنۍ کہِ تمام پیغمبر چھِ برحق، ٲخری نبی آخر صلی اللہ علیہ وسلم چھِ ٲخری نبی، وۄنۍ یی نہٕ کانٛہہ پیغمبر۔ بیٚیہِ مرنہٕ پَتہٕ چھِ بیٛاکھ زندگی اَکھ، یُس ییٚمہِ زندگی کھۄتہٕ زیادٕ مضبوٗط زندگی چھِ۔ یِم ترٛےٚ چیٖز چھِ بُنیاد، تہٕ اَتہِ چھِ یہِ چیٖز پَتہ لَگان کہِ اَسہِ چھِ مرنہٕ پَتہٕ بیٚیہِ زِندٕ گژھُن۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ واقعہ یِوان حضرت ابراہیم علیہ الصلوۃ والسلام۔ تہٕ حضرت عزیر علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ زِندٕ گٔے، پَتہٕ کھٔتۍ تِم، گٔے پَنٕنۍ بستی منٛز، پنٛنِس مکان۔ تَتہِ ٲس بُڈٕ موج اَکھ، 100 ؤری چھِ گٔمٕتۍ، بُڈٕ موج اَکھ گٔمٕژ، تَس چھِنہٕ، اَسہِ چھِنہٕ گاشا پاشا۔ بیٚیہِ چھِنہٕ یِمَن کانٛہہ پَچھاوٲنی کینٛہہ کہِ حضرت عزیر چھُ۔ یہِ چھِ أمِس بُڈٕ ماجہِ وَنان، ژےٚ چھا پَتہ عزیر؟ دوٚپُن، عزیر ہسا گوٚو یوٗتاہ کال سۭتۍ، تَس چھُنہٕ ارمانٕے ییٚتہِ ترٛٲے اَسہِ۔ دوٚپُن، بہٕ چھُسے عزیر، بہٕ چھُسے عزیر۔ دوٚپُن، اگر ژٕ پٔزے عزیر چھُکھ، تیٚلہِ تہٕ منٛگ تہٕ خۄدایَس، مےٚ گژھِ أچھَن گاش یُن۔ یِمو موٚنگ خۄدایَس، تٔمۍ آو أچھَن گاش۔ تٔمِس آو گاش۔ ییٚمہِ ساتہٕ گاش آو، وٕچھ دَپان چھُ، آ، ژٕ چھُکھ واقعی عزیر۔ گٔے پَتہٕ ییٚتہِ یِہِنٛدۍ قومٕکۍ بٔڑۍ زِٹھۍ زیٖٹھۍ بِہِتھ ٲسۍ، تِمَن نِش چھِ گژھان کہِ یہِ ہسا چھُ عزیر۔ تہٕ تِمَن اوس یہِ مٔشتٕے گوٚمُت۔ کیٛاہ؟ دیٖن اوسُکھ مٔشِتھ گوٚمُت، تورات اوسُکھ مٔشِتھ گوٚمُت، تَتھ کِتابہِ منٛز کیٛاہ اوس لیکھِتھ؟ حضرت عزیر علیٰ نبینا علیہ الصلوۃ والسلام چھِ پنٛنہِ یاد سۭتۍ تورات دُبارٕ لیکھناوان۔ کیٛاہ چھِ کَران؟ دُبارٕ چھِ لیکھناوان۔ اور ییٚمہِ ساتہٕ یہِ لیکھنووُکھ، تِم ؤتھۍ، دوٚپُن، ہے، یہِ ہسا چھُ خۄداے سُنٛد اولاد۔ کیٛاہ؟ أمۍ لیکھنوو پنٛنہِ یاد سۭتۍ تورات، یہِ کیٛاہ چھُ؟ خۄداے سُنٛد اولاد۔ حالانکہِ خۄدایَس چھِنہٕ اولاد، سُہ بے نیاز چھُ۔ وقالت اليهود عزير ابن الله وقالت النصارى المسيح ابن الله۔ نصارو ووٚنُکھ، یا حضرت عیسیٰ چھُ خۄداے سُنٛد نیٚچو۔ اور یہِ چھُ یہوٗدو کیٛاہ ووٚنُکھ؟ حضرت عزیر چھُ خۄداے سُنٛد نیٚچو۔ اللہ تعالیٰ ووٚن، تہٕ خۄدایَس چھِنہٕ نیٚچوۍ سٕنٛز ضروٗرت کینٛہہ، اللہ تعالیٰ ہَس چھَنہٕ خانداری ہٕنٛز ضروٗرت کینٛہہ۔ یہِ چھُ اِنسانَن آسان، خۄداے بے نیاز چھُ، تٔمۍ سورُے کینٛہہ بنوومُت، تٔمِس کیٛاہ چھِ یِمَن چیٖزَن ہٕنٛز ضروٗرت؟ لہذا یہِ چھُ غلط، یُس یہِ وَنان چھُ، یہِ عقیٖدٕ چھُ، یہِ چھُ غلط۔ تہٕ اَسہِ چھِ أکِس کَتھِ سَنُن کہِ وٕچھِو وٕنکیٚس، مطلب، قرآنِ پاک یُس چھُ، مُسلمانَن ہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، یِم نہٕ پانَس نَس تہِ چھِ ہٮ۪کان صاف کٔرِتھ کینٛہہ، تِمَن چھُ قرآنِ پاک یاد گژھان۔ اور بَڑٕ مضبوٗط مضبوٗط حٲفظ چھِ نیران۔ یہِ کوٗتاہ احسان چھُ خۄداے سُنٛد اَسہِ پٮ۪ٹھ، مُسلمانَن پٮ۪ٹھ کۭژاہ مہربٲنی چھِ خۄداے۔ کہِ یہوٗد چھِ أکۍ سٕنٛدِ یادداشت پٮ۪ٹھ تٔمِس خۄداے سُنٛد نیٚچوٗ قرار دِوان۔ یہِ کیٛاہ؟ سانہِ چھِنہٕ آسان أمِس حٲفظِ قرآنَس قدرا شدرا کینٛہہ۔ اگر فورتھ کلاس کانٛہہ مُلٲزِم گژھِ، تَتہِ مۄغراوو مِٹھٲے۔ حٲفظ کوٚرُن اَتھ، کوٚرُن اَتھ حٲفظ۔ اِمام تہٕ بغٲر بیٚیہِ کیٛاہ لَگہِ ناو؟ نہ، نہ، نہ۔ یہِ بَنیو تاج پوٗرٕ خاندانَس خٲطرٕ۔ چھِ حظ کِنہٕ کینٛہہ نہ؟ آ، یہِ یی پَگاہ مُشکِل وقتَس منٛز۔ یِتھ پٲٹھۍ ہُہ فورتھ کلاس مُلٲزِم یُس چھُ، سُہ چھُ رۄپیہِ 4 اَنان کَمٲیِتھ۔ اگر کینٛہہ چھُنہٕ پَرواے، نہ، یہِ یی پَگاہ تَتھ جایہِ بَکار، ییٚتہِ سٮ۪ٹھاہ مجبوٗر آسہِ، نفسی نفسی آسہِ نہ۔ لہذا یہِ گژھِ، أسۍ گژھو سعادت سمجھٕنۍ، اگر خاندانَس منٛز، رِشتہٕ دارَن منٛز، برادری منٛز یا گَرَس منٛز کانٛہہ حافظِ قرآن چھُ، أمِس گژھو قدر تہِ کَرٕنۍ، أمِس گژھو تِم موقعہٕ دِنۍ کہِ یہِ گژھِ برٛونٛہہ کُن پَکُن، یہِ گژھِ سانہِ خٲطرٕ صدقہ جاریہ بَنُن۔ تہٕ یہِ بوٗزِو ترجمہٕ چھُ یہِ اَمیُک۔ یہِ ترجمہٕ چھُ یی، مےٚ واقعہ بوزنٲو، اَتھ منٛز چھُ یی۔ أو كالذي، یا تس شخص سٕنٛدۍ پٲٹھۍ۔ أو كالذي، یا تس شخص سٕنٛدۍ پٲٹھۍ۔ الكاف زائدة، یہِ کاف چھِ دَپان زائدہ۔ یہِ یی نہٕ تۄہہِ سمجھ کینٛہہ، بہرحال یہِ یی تِمنٕے سمجھ یِمن عربی گرٛیمر آسہِ پوٚرمُت۔ تہٕ تس شخص سٕنٛدۍ پٲٹھۍ، مر على قرية، یُس درٛاو اَکہِ بستی پیٚٹھۍ۔ وهي خاوية، اور سُہ اوس، وهي، اور سُہ بستی کُس چھُ؟ هي بیت المقدس۔ راكبا على حماره، راكبا على حماره، سُہ ہسا اوس پننِس کھرس پٮ۪ٹھ سوار، پننِس کھرس پٮ۪ٹھ اوس۔ تہٕ پیغمبرو چھُکھ سوٲرۍ کٔرمٕژ کھرس پٮ۪ٹھ۔ اور حضرت نبی پاک صلی اللہ تعالیٰ علیہ وسلم تہِ چھِ، ییٚمہِ ساتہٕ فتح مکہ گوٚو، تَمہِ ساتہٕ ٲسۍ کھرس پٮ۪ٹھ سوار۔ کیٛاہ ٲسۍ؟ کھرس پٮ۪ٹھ سوار۔ تہٕ اگر کُنہِ جایہِ موقعہٕ میلہِ، سُنتٕکۍ نیت گژھِ کھرس سٕنٛز سوٲرۍ کَرٕنۍ۔ گُرۍ سٕنٛز سوٲرۍ تہِ گژھِ کَرٕنۍ۔ گُرِس پٮ۪ٹھ تہِ جناب رسول پاک صلی اللہ علیہ وسلم سوٲرۍ فرمٲومٕژ۔ سُنتٕکۍ نیت ییٚمہِ ساتہٕ موقعہٕ میلہِ، کَرُن گژھِ یہِ سُنتٕکۍ نیت۔ تہٕ یہِ بستی کُس ٲس؟ سۄ ٲس بیت المقدس۔ اچھا۔ وهي بیت المقدس على حماره معه۔ تہٕ أمِس سۭتۍ کیٛاہ اوس؟ سلة تين۔ اکھ ہسا اوس أمِس سۭتۍ، اچھا، انجوٗرن ہُنٛد اکھ ٹوٗکٕر اکھ۔ انجوٗر ٹوٗکٕر ٲس أمِس سۭتۍ، یا پھوٚت ؤنۍتوس۔ وقدح عصير، اور بیٚیہِ اوس أمِس جوٗس پیالہٕ اکھ۔ کیٛاہ اوس؟ جوٗس۔ اور یہِ نفر کُس اوس، یہِ شخصیت کُس اوس؟ وهو عزير، سُہ چھُ حضرت عزیر علیٰ نبینا علیہ الصلوۃ۔ وهي، اور سُہ ٲس پتھر پیٚمٕژ، ساقطة، سۄ ٲس پتھر پیٚمٕژ، على عروشها، پننیو پشو کِنۍ، پننیو پشو کِنۍ تہٕ چھتو کِنۍ ٲس سُہ پتھر پیٚمٕژ۔ اچھا، سقوفها لما خربها بخت نصر، لما خربها بخت نصر، یہِ ہسا اوس بخت نصرن یہِ بستی ژھٕنمٕژ تباہ تہٕ برباد۔ قال، تٔمۍ ووٚن، كيف يحيي الله، کِتھ پٲٹھۍ زِندٕ کرِ خۄداے یتھ اَمہِ کہِ مرنہٕ پتہٕ؟ اَمہِ کہِ مرنہٕ پتہٕ، یعنی بوٚڑ سمجھ، تٔمۍ سمجھ بوٚڑ، استعظاما بقدرة الله، یعنی تٔمۍ کوٚر اَمہِ خیال کہِ خۄداے سٕنٛز قۄدرت کۭژاہ بٔڑ چھِ۔ اچھا، پتہٕ مور سُہ خۄدایَن، تس ترٛووُن موت۔ کس ترٛووُن؟ حضرت عزیر علیٰ نبینا علیہ الصلوۃ والسلامس۔ البتہ بیٚیہِ، وألبثه، بیٚیہِ ٹھٔہرٲوُن سُہ۔ کیٛاہ کوٚرُن؟ سُہ ٹھٔہرٲوُن 100 عام، 100 ؤری۔ ثم، پتہٕ، بعثه، سُہ کوٚرُن سُہ زِنٛدٕ، أحياه، سُہ کوٚرُن زِنٛدٕ، ليريه كيفية ذلك، یُتھ ہاوِ سُہ تس زِنٛدٕ کرنٕچ کیفیت۔ قال، دوٚپنَس، اللہ تعالیٰ ہن فرموو، كم لبثت، کۭتِس کالس ٹھٔہراوُکھ ژٕ، مكثت، هنا، ییٚتِس کۭتِس کالس ٹھٔہراوُکھ ژٕ؟ قال، تٔمۍ دوٚپنَس در جواب، لبثت يوما، بہٕ ٹھٔہریاوُس أکِس دۄہس، أو بعض يوم، یا أڑِس دۄہس۔ وانظر، بیٚیہِ وٕچھ ژٕ، إلى طعامك، پننِس کھٮ۪ن کھۄردنس، کھٮ۪ن چیٖزن کُن، إلى طعامك، اللتین، پَنُن سُہ کھٮ۪ن خوردن۔ سُہ کھٮ۪ن خوردن کیٛاہ اوسُس؟ التین، اَکھ اوس انجوٗر۔ تیٖن معنی کیٛاہ گوٚو؟ انجوٗر اوس۔ وشرابک، بیٚیہِ پَنُن چٮ۪ن۔ اور سُہ چٮ۪ن کیٛاہ اوسُس؟ جوٗس پیٛالہٕ۔ کیٛاہ؟ یا ؤنۍتوس کٲشِر پٲٹھۍ شربت پیٛالہٕ۔ کیٛاہ اوس؟ شربت پیٛالہٕ۔ لم یتسنہ، سُہ چھُنہٕ خراب گوٚمُت کینٛہہ، سُہ چھُنہٕ، تَتھ چھُنہٕ ٹیسٹ بدلیومُت کینٛہہ۔ ہاں، یوٗتاہ کال گژھنہٕ باوجوٗد، مع طول الزمان، یوٗتاہ کال گژھنہٕ، یوٗتاہ زیوٗٹھ تہٕ طویل کال زمان گژھنہٕ باوجوٗد۔ والہاء قیل اصل، اور ہا چھِ اصل، من سانہت، وقیل للسکتۃ من سانیت، وفی قراءۃ بحذفہا۔ یہِ ہیٚکِو نہٕ تُہۍ سَمجھِتھ کِہیٖنۍ، یہِ ہا چھِ دَپان اصل، سانہت چھِ اَمیُک مادہ، وقیل للسکتۃ، دَپان یہِ چھِ، ییٚمہِ ساتَن ٹھٔہرُن آسہِ، تَمہِ ساتَن چھِ ہے لگاوان ٲخرَس منٛز، یہِ ہا لم یتسنہس منٛز چھِ ییٚمی خٲطرٕ۔ اور أکِس قراتَس منٛز چھِ بحذفہا، أکِس قراتَس منٛز لم یتسنہ، یعنی یتسنہ ہے چھِنہٕ اَتَتھ کینٛہہ تہِ۔ بیٚیہِ وٕچھ ژٕ پنٛنِس کھرَس کُن، کِتھ پٲٹھۍ گژھِ سُہ، کیف، سُہ کیُتھ چھُ، بس وٕچھ سُہ تہِ موٚمُت۔ کُس وٕچھُن موٚمُت؟ کھر پَنُن وٕچھُن۔ وإذا، اچھا، فرآہ میتا وعظامہ بیض، بیٚیہِ تَسٕنٛز أڈجہِ یِم چھِ، تِم آسہٕ اورٕ یورٕ کیٛاہ؟ تِم آسہٕ سفید گٔمٕژ۔ بیض، تِم آسہٕ چمکان، تلوح، تِم آسہٕ چمکان۔ فعلنا ذلک لتعلم، اَسہِ کوٚر اَمی موٗجوٗب یہِ، یُس تَس علم گژھِ۔ کَمیُک علم گژھِ؟ خۄداے کِتھ پٲٹھۍ کَرِ مردَن منٛز۔ بیٚیہِ یُتھ اَسہِ بَناوو سُہ نِشٲنی، ہاں، کَتھ پٮ۪ٹھ؟ دُبارٕ زِندٕ گژھنَس پٮ۪ٹھ لُکَن ہٕنٛدِ باپَتھ۔ اور وٕچھِو تُہۍ پنٛنِس، وٕچھِو تُہۍ أڈجَن کُن۔ کٕمَن أڈجَن کُن؟ پنٛنہِ کھَر سٕنٛزَن أڈجَن کُن۔ من حمارک، کِتھ پٲٹھۍ زِندٕ کَرو أسۍ تِمَن۔ نحییہا، یہِ چھُ بضم النون، یعنی نُحی نوٗنَس پٮ۪ٹھ چھُ پیوٚش۔ اور وقرئ، اور یَتھ چھِ ننشزہا تہِ آمُت پَرنہٕ اور ننشزہا تہِ آمُت۔ من انشز و نشز و نشز، دُشوَے طریٖقہٕ چھِ اَتھ منٛز پَرنٕکۍ، لغتان، دُشوَے زبٲنۍ چھِ۔ اور أکِس قراتَس منٛز چھِ بضمہا، یعنی ننشزہا، والزای یحرکہا و نرفعہا۔ اور یِتھَے پٲٹھۍ زا یُس چھُ، اَتھ پٮ۪ٹھ چھِ والزای نحرک، تَتھ چھِ حرکت دِوان، یعنی تَتھ پٮ۪ٹھ ونرفعہا، اَتھ پٮ۪ٹھ چھِ، یعنی پیش تہِ یِوان تہٕ زبر تہِ یِوان۔ پَتہٕ لاگو أسۍ تَتھ پٮ۪ٹھ کیٛاہ؟ أسۍ لاگو تَتھ پٮ۪ٹھ کیٛاہ؟ ماز۔ پَس وٕچھ تِم تَس کُن، کَس کُن وٕچھ؟ کھَرَس کُن۔ اور وقد ترکبت، ژٕ گوٚوُکھ تَتھ پٮ۪ٹھ سوار۔ کیٛاہ؟ وکسیت الحمار، اور یہِ سورُے آو اَتھ لاگنہٕ۔ وکسیت لحما، یِمَن أڈجَن کیٛاہ آو لاگنہٕ؟ ماز پٮ۪ٹھ۔ یِتھ پٲٹھۍ چھِنہ ڈرٛیسِنٛگ وریسِنٛگ کران، تِتھَے پٲٹھۍ آو یِمَن أڈجَن کیٛاہ لاگنہٕ؟ ماز لاگنہٕ۔ اچھا، فیہ ونفخ فیہ الروح، أتی آو اَتھ منٛز روح ترٛاونہٕ۔ کَتھ منٛز؟ أڈجَن، أڈجہِ کرٛنٛزَن آو گۄڈٕ ماز لاگنہٕ، کرٛنٛز تہِ نہٕ کینٛہہ، ماز أڈجہِ گوٚو الگ الگ۔ پَتہٕ آیہِ تِم جُڑاونہٕ، پَتہٕ آو ماز لاگنہٕ۔ فنہق، سُہ لوٚگ ٹنٛگ ٹنٛگ کرنہِ۔ کھَر کیٛاہ لوٚگ کرنہِ؟ ٹنٛگ ٹنٛگ لوٚگ کرنہِ۔ پَتہٕ اَتی ییٚلہِ ییٚمہِ ساتَن واضح سَپُد تِہِنٛدِ باپَتھ یہِ، یعنی وٕچھنہٕ سۭتۍ، تٔمۍ دوٚپنَس، بہٕ چھُس زانان، بہٕ چھُس زانان، یعنی أچھو وٕچھِتھ چھُس بہٕ زانان، پٔزۍ پٲٹھۍ چھُ خۄداے پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ طاقت تھاوُن وول۔ اور أکِس قراتَس منٛز چھِ اعلم، وفی قراءۃ اعلم، اعلم، اعلم اگر أسۍ پَرو، اَمیُک مطلب گوٚو مےٚ چھُ یقیٖن، مےٚ چھُ یقیٖن۔ اور اعلم اگر پَرو زیٖرِ سۭتۍ اور میٖمَس دِمو أسۍ جزم، اَمیُک مطلب گوٚو ژٕ کر سے یقیٖن، ژٕ تھاو سے یقیٖن۔ امر من اللہ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ گویا کہِ حُکُم۔ لہ، کس؟ تٔسۍ، کس؟ حضرت عزیر، حضرت عزیر علیٰ نبینا علیہ الصلوۃ والسلام۔ آز گوٚو فی الحال یُتُے، انشاءاللہ صُبحس پٮ۪ٹھ۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك. سبحان ربك رب العزة عما